اس لیے چھس بہ تہ ونان یتن اتفاقن کانہ چیز یت سانہ کشیر اندر گژھان سن لو اگر میں آج تمہیں نہ کہو اگر میں آج تمہیں نہ سمجھاؤ ہمیں یہی بولا گیا ہے کہ نہ حظ ونچن سانس یت کشیر اندر ماحول تت کہ میں تمہیں کہا کرتا ہو میرا عزیز و دجال صغیر دائی ساری گئی نمودار یت امت چون دجال کبیر سن انتظار یہ دجال کبیر نمودار اس کے بعد تم اپنے بچوں کی تربیت کرو گے سنو یہ چھن اتفاق کہ سانس بچس سانی کوری سانی سماج اندر ہر طرف میوزک کی یلگار ام سیت کرنا ترقی چون بچ جوان چھس بہ ون بہ جوان بچین ون بس تمہن تہ ون میوزک کس لندس اندر گرفتار ات پاٹ قوم ترقی کران میں تجھ کو بتاتا ہوں تقدیر امن کیا ہے تقدیر کیسے قومیں کیسے ترقی پاتے ہیں قومیں کیسے پروان چڑھتی ہے قوم کی پاٹ بنان یہ کامیاب تو کامران تشیا پتا یم امت کس اولس اندر شمشیر و سنان اول تمن بچن آون گبرو تہ چھو محنت کریں تہ چھو تیز دار تلوار ہند پار بن شمشیر و سنان اول سی تم تیر کمانک پار بن یعنی ٹھی محنت کش بن پن بچن ونان پنس پاسس اندر ٹف ٹائم نیور لاسٹ بٹ پٹ دا پیپل ڈو تمہن ون گبرو تہذی زندگی اندر آئی ام کھت خطرناک ٹف ٹائم بٹ ٹف پیپل ڈو یو کین ڈو اٹ آپ کر سکتے ہو لیکن بیتلن کیا کر شمشیر و سنان اول تاؤس و رباب آ کر یت قومس آئی سارن اتس مز دین یت قومس آئی باجا اتس اندر دین یت قومس آئی تمک ناری اتس اندر دین یت قومس آئی نٹ اندر یہ اتس اندر دین اور یہ سب کچھ تم اپنے گھر میں خود کرا رہے ہو اور پنس بچس سے چکا سے انصاف کرا الحمد لله الذي نزل الفرقان على عبده ليكون للعالمين نذيرا وداعيا إلى الله بإذنه وسراجا منيرا والصلاة والسلام على شمس الهداية واليقين وبارك وسلم تسليما كثيرا كثيرا ما بعد قال الله تعالى في كلام المجيد والفرقان الحميد فاعوذ بالله السميع العليم من الشيطان الرجيم بسم الله الرحمن الرحيم لله ملك السماوات والأرض يخلق ما يشاء يهب لمن يشاء ويهب لمن يشاء الذكور أو يزوجهم ذكرانا وإناثا ويجعل من يشاء عقيما إنه عليم قدير
صدق الله مولانا العلي العظيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم أعز الإسلام والمسلمين وأذل الكفر والكافرين وأذل الشرك والمشركين. ربنا آتنا من لدنك رحمة وهيئ لنا من أمرنا رشدا وهيئ لنا من أمرنا رشدا. اللهم يا أول الأولين يا آخر الآخرين يا ذا القوة المتين يا راحم المساكين يا ودود يا ذا العرش المجيد يا فعال لما يريد يا أرحم الراحمين يا حنان يا منان يا حل المشكلات يا حي يا قيوم برحمتك أستغيث يا حي يا قيوم برحمتك أستغيث. اللهم رب ارحمهما كما ربياني صغيرا. رب اشرح لي صدري ويسر لي امري واحلل عقدة من لساني يفقهوا قولي. ربنا تقبل منا إنك أنت السميع العليم وتب علينا يا مولانا إنك أنت التواب الرحيم. سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين. دلا ذكري أحمد جان پران گس
جران گس گس دل سکنت چشی من جران گس وسلم علیہم وہ فریب خرد شاہی کہ پلاہ کر گسو میں وہ فریب خرد شاہی کہ پلاہ کر گسو میں اسے کیا خبر کی کیا ہے رہو رسم شاہ بازی کوئی کارواں سے ٹوٹا ہائے کوئی بدگوبا حرم سے کوئی کارواں سے ٹوٹا کوئی بدگما حرم سے کہ امیر کارواں میں نہیں کھوئے دل نوازی واجب الاحترام زی عزت بزرگو ٹٹس نبی صلی اللہ تعالی علیہ وسلم ہندو ٹاٹو امتی و السلام علیکم ورحمت اللہ تعالی وبرکاتہ تمام تعریفن حقدار شو اللہ وحدہ لا شریک بعد ثناء رب العالمین درودن تو سلامن حزبر شسن حضرت سید الانس والجان محبوب رب العالمین سیدنا جناب حضرت محمد الرسول اللہ
صلى الله تعالى عليه وسلم ان يسقاك ذاتس بيت ابتداء سندر كرمي آيات بجانات تلاوت يمن تعلق شو سورة الشورى سي قرآن مقدس دويت جم سور كن ونزوهم تپسوهم آيات مباركة گرامی قدر سامعين اولاد شو والدين نش رب سند امانت اک اور اولادن ہز تربیت کرن چ والدینن پر واجب اگر تا اگر سن اولاد تقوی شعار آسن پرہیزگار آسن تمن اندر کالٹی اف رائچسنس آسی تل چ سن یم اولاد رب ذوالجلال کی قسم نعمت عظما نیک اولاد چھو والدینن ہزن چشمن ہز تھنڈک آسان نیک اولاد چھو پنن والدینن خطر دلن ہز سرور آسان نیک اولاد چھو پنن والدینن خطر دلو قرار آسان اور نیک اولادی چھو ذکیر آخرت پنن والدینن خطر بنان خوش قسمت چھ تم بچ یہ جو والدین ٹائم کڈت پنن بچن مکمل کمپلیٹ گائیڈنس کران کمپلیٹ تربیت چھ کران اور یہ چھ پنن فرض یہ از فرض منصبی سمجھان کہ اس پزن دینی ماحول سندر پنن بچ تیار کرین اور تیشا پتا یتیم چھ صحیح مانن اندر تمائے اولاد یہند پیرنٹس یہند والدین زند چھ آسان مگر پن بزی شڈول سب پن بزی یہز کامن سیت آسن سب چھنتم توجہ ہے کان پنن بچن دس کے اور تہند بچ تہند خطر اولن سر درد بنان اور سوسائٹی اندر چھتیم اللہ تعالیٰ بچو ان کینسر کام کران اور تمہیں اولاد چھ امس والدین اس خطر فتر دنیا بنان اور جہنم اسمز واتنک ذریع بنان کم حض یہ میں اولاد چھو امس والدین اس جہنم اسمز منتقل گسنک ذریع بنان تاوی چھو ماہری نفسیات سائیکالوجسٹ بچ سنز انیشل سٹیج ات مختلف گروپن اندر ڈیوائیڈ کرا تقسیم کران ونچن بچ سکولک رخ کران کیا ونچن بچ مکتب اسمز گومت کیا ونچن بچ اس یہ کی تمیز کی یگو میں ریلیٹیو یگو میں ہمس یگو میں نیبر ہمسائے یگو اس رشتہ دار یگو پنن تے یگو گھر اور اف پیریڈ اچ میں قرارز فلاسفر تے اف پیریڈ اس کتن پاتن سٹیج اندر ڈیوائیڈ کران نمبر اف دی نیو بارن سٹیج اچ سٹارٹ گسان یل چ بچ زئی تا 3 منتھس ترن رتن تائن یل یہ پیریڈ چھ مکمل گسان دویم سٹیج چھ مز بچ شروع گسان تا چھ یم ونان یا سا گئی دا انفینٹ سٹیج اچ تری ریت پیٹ بہر رتن تائن آسان نمبر تری چھ بچ سل بیاکھ سٹیج گسان شروع تا چھ ونان دا ٹوڈلر سٹیج یہ چھو اکی وہری پیٹ ترن ورین تائن آسان کتوری گئیم کچھا سمجھس تاران مجید مسجد گس انسان پن ذہن سینسز گسن ہوشار تھا کئی بار میں کہہ چکا ہوں سینسز آر دا گیٹ وے آف نالج اگر تو یسان چھو سون دل گس اثر ننول بن بظاہر پرتھر دلا ہے دس اندر گس انقلاب یون پرتھر دبا ہے گس ونن ہے نہ بدلاو پن زندگی اس کے لیے ضروری ہے کہ امس اندر گس علم سرایت گس میانو عزیزو چورم سٹیج دا پری سکول سٹیج یہ چھو امس تری پیٹ چورن ورین تائن آسان
أم باتشيم سكول ستيج غسان ستار يشو توري وري بات باتن وريان تاني مساسا يعني يتمز إس باتس يسان شو أوب صوب كرون ونيا چيجا غبرا پنية غر نبر نيرون ونيا چيجا غبرا سرحد نبر نيرون ونيا چيجا غبرا پنية ماحول نبر نيرون آستانة أوسوك ماجي هند توت ماجي هند كوچ اندر ونيو سي چون نو ستيج غس غبرا ستار اس لئے يو سوپیریار اوس میں کریا پجملا تیارس يشو اس ونا تروري ات موست پانس وري وچو ماهيري نفسياتي يه ونان اور يهوئي شسو وقت توجو براه کرم يهوئي شسو وقت يهوئي شسو تايم يم اشتم غري يم اشتم لحظات يمن پانسن ورين مالست خصوصا ماج تنستانس قباب کرت امس بچس مکمل تربیت کر يلس بچان يلتراوان جب تُو سمجھتا ہے بچا بھی چھوٹا ہے اے يچو ونی لکوٹ اے امس چاہتری سمجھس اے امس چاہتری فکری اے ونچواری معصوم نانا میانے عزیز یمان جو پاس وری یمان پاسن ورین اندر سے امس مکمل تربیت چی کریں اب جب یہ آپ کے گھر سے باہر جائے گا ونی میل امس سکول ٹیچر ویدر سو آئیس میل یا آئیس فی میل ونی میل امس معاشری مختلف طبقاتن ہیں مختلف افراد یہ گش امسا ڈیفرنشیٹ ہکن کرت میں خاطر کیا چھ بہتر میں خاطر کیا چھ غلط ایون کہ اچھے ہے چناوان یل امس اگر یہ چون بچی آسی یل امس استاد تھپ کری امس گے سمجھستر نی کا یہ استاد چھ میں بیگ ٹچ کران کن یہ گڈ ٹچ یہ تو یوت نہ کہ یمچ تم لمحات لہزات یل چ بچس پروردگار عالمین سن چی تعارف کرنا ہن یل چ امس بچس ونن چی اے بچ چ کو چھ کائنات اندر یل چ امس بچس فکر چی تارن رب سن اولویت کیا گئی اگر بو ون کرنا یت مجلس من یا باقی یمس مجالس اکن چ کران والله اکثر لوکن چن ون میان کشیر اندر سوحان حرفن ہند کلمت درست کے با جہوں پہ ہم نے ایسے لوگ بھی دیکھے ہیں جب ہم نے ان سے پوچھا تلحظ پریو ترشیتو محجو پر کلم تشا پتا تیم کیا پر تیمو کیا پر لا الہ الا اللہ پاک محمد رسول اللہ صلی اللہ علیہ وسلم جبکہ یہ نہیں ہے لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم یہ کلمہ طیبہ بہرحال اس میں عزیز عرض کرن سگو یہ رب سنز علوہیت رب سنز ربوبیت رب سنز سمدانیت رب سنز وحدانیت رب سنز بجر رب سنز تھزر رب سنز سٹیٹس اسی سے امنی دہنے میں اس بچے سمجھاؤں ام خاطر چھس بچہ وانا آپ کو آگے نہیں جانا ہے we are falling in the post modern period میں آپ کو یہ نہیں کہتا ہوں جو اجو کہ تلون سے کہاں یہاز کا فلاسفرا کہ سائیکال جی پرناور وال تاسونز نانا میں کہتا ہوں اس کے لئے ہمیں بیک جانا ہے اچھ پائن پنن پتی من لکن کن گسن جن کے بارے میں اقبال نے کہا تھا گوادی ہم نے میراث جو اسلاف سے پائی تھی پھر کیا ہوا سریا سے زمین پر اسمان نے ہم کو دے مارا اور آج حال یہ ہے سکا چکمنن مشوز بزرگان دینن ہن مشن بکناون وول سکا چکمنن میں چھ نسبت بزرگان دینن سی سکا چکمنن میں چھ نسبت تمن تھدن عظیم افرادن سی تجھے اپنے آبا سے نسبت ہو نہیں سکتی کس نسبت چھ تمن سی آن حضی میانی کشیر اندر آز نئیس وری کس ناوست پر اچھے یوا کرن اور بشوز بار بار یہ کت کرار میرا جو درد وہ یہ ہے میرے عزیزو امن برائن اندر چھن مبتلا انبڑ امن برائن اندر چھن مبتلا سائن تم نوجوان یمن کالج یونیورسٹی چھ بلوت بلکہ آتما چھ تم مبتلا اتباہیت بربادی اندر یم اصال پرمیت لکھنے چھ مجھے تو گلہ ان سے ہے اس لئے فرمایا تجھے اپنے آبا سے نسبت ہو نہیں سکتی تو گفتار
تشوف كثيوت وكردار تبن نشوس كردار تصابت وسجارة تشوف لجب قمت اكسي جاي تماش قطكرا كائناتس يكتم سوشل ايولاش وچان تماش وانكو رون دالتے تھے مٹاتے تھے تاوہ چاہتے وشمت کشیری فیورس شیخ نور الدین رحمت العالی کشیری فیورس انجائی دی کسی کرم نبرندی جائی جندہ سلمہ کریمہ پائیوندی تحت دوبھام پھندی آو تحت دوبھام بوجو میں نو عزیزو تاریخ کا سندر چوک بزرگ گزرے امت کھا جا قطب دین بختیار کاکی رحمت العالی کاکی چو سوچے ونان موج وچو موج کیا اس دویو بوتو کر پانمانی مشور پر نزبچ اس کت پر دیمو تعرف رب العالمین سن دویو بوتو کر مشور چیز کر تھا آستان مشور سکا چھونا میون نجو چھن میں مانا چرے چینی میں تعرف پروردگار سن دیت مت پن انچن کتھے سکا چھونا میون نجو چھن آفرمان سکا چھونا میون بچی چھن آفرمان بوز ہمو کر پنی جائے مشور کت پر سمجھاو امس توکل اللہ رب اس پر یقین اتی ونک پنی زمیز گوبرز دبا سانی گوبر ایلچہ کھنچن ایسی ضرورت آسا ایلچہ چوڑ ضرورت ایسی آسا ات سانی گوبر گوڑا ایسی جا نماز تراوا مسلح بچھا لینا نماز زرک ایسی پراتن پات ایسی دعا کر پروردگارا میانی پروردگارا میں کر روزی روٹی آتا پروردگارا میں کر ریزی کتا ہائیل مولت موجود آسی گوبر کیوت آسی یہ صاحب چھ میانے عزیزو جان نماز تراؤن اور تمبت نماز پر رب کائنات از دعا مگان ایم پچھ ایم سے جے ماجی آسا اکس کم رسم چھوٹ تھمس ایلی گسان چاہتی چھوٹ وشا کھوان ایمی چھ دن بدن دے بیدے رب کائنات اس پڑ بروس بڑان ٹھیک آج اس لکوٹ بچ آسا ایم اس کا تریفی کی ونی رب سنز ربوبیت کیا گئی ایم اس کا تریفی کی رب سنز علویت کیا گئی مگر اتھے پڑ اس ایمن والدین ان پن بچ سمجھاؤن دوہا گزرو ایل مکتب پیٹ سکول بڑھ واپس آبچ انیشل سٹیجس موچ گمز داوتس تیو چھو میں نو عزیزو داوتس منج بیت جسم چستت کرن چستت مگر روچس گری دپن میں آسی گبر واپس آمود دپن میں نی پروردگار آستا اس میں تربیت پنیس بچس کرے میں نی پروردگار آزواتس یکینی زپیت اگر نتیمی سوٹ میج کین واپس درائی پکان چھ پریشان چھ ذہن چھس نجس کن یہاں دل چھس نجس کن مگر ذہن چھس پروردگار اس کن دون پروردگار آز کیا بین علم ہو جائی نظر پیل درواز کھلو ان ایتی وچن پنن بچ آرام فرما دشتی دشتی گئی چوٹ کرن تیار یہ تھا ان کمرہ سندر بچ کرن ہوشا دبنس وچا گوبرہ چوٹ چھینا کین دبنس اممہ جان بچ ونا پنی ماجی اممہ جان میں آکھے ہی چوٹ تو ایک اچھو میں ون انسا کیا چوٹ مگر اممہ یوس آز چوٹ اس اممہ جان یوس آز چوٹ اس تیمیوک ٹیسٹ اس بلکل ڈیفرنٹ تیمیوک مزوز بلکل ڈیفرنٹ ہے تیم سے تیمی علم قرار اور میں پھر شہجار توی پیم نندر ماجزر نیرد الحمدللہ رب العالمین یہ گو رب کائنات اس پر رب سن علویت ہے چنا ونیل جب بچون چی ویل جب بچون لکتوی چی ویل جب ونی بچی معصوم اس لیے چچی ایمی سات ایمیز بچس تربیت کریں مگر بکیا چوس مجھا پنی مشروع کال بچوس اوتر اکی جائے میں چل پنی کار گزری تے بیان کریں کہ اتفاقن چوس با اکی جائے لکڈوز بچ کپر دکانوز پلو دکان بچس ان پینٹست شاید پینا نظر تے مصول تینی ریتی تس اندروز اور واللہی مول اوسو سیچن آوان میں چا آخ نظر امیز بچس پر بیاک امسین اس مولیس پر لیکن ونی تھکم نا میں تو بکیا ہوانے امیز بچس مگر ہم اس مولیس کیا ہوانا لوکوٹ ہیچن آوان تو ہم اس کو سیچن آئے
كويس كويس اس لیے چھس بہ تہی ونان یہ چن اتفاقن کا چیز یت سن کشیر اندر گسن سن لو اگر میں آج تمہیں نہ کہو اگر میں آج تمہیں نہ سمجھاؤ ہمیں یہی بولا گیا ہے کہ نحض ونچن سن یت کشیر اندر ماحول تُس کے میں تمہیں کہا کرتا ہو میرا عزیز و دجال صغیر دائی ساری کا نمودار ات امت چون دجال کبیر سن انتظار یہ دجال کبیر نمودار اس کے بعد تم اپنے بچوں کی تربیت کرو گے سنو یہ چھن اتفاق کہ سانس بچس سان کوری سان سماج اندر ہر طرف چھ میوزک کو یہ لگار ام سات کرنا ترقی چون بچ جوانن چھس بو ونا بچو جوان بچین ونا بچو تمن تہ ونا میوزک کس لاند اندر چھ گرفتار ات پاٹھن قوم ترقی کرن میں تجھ کو بتاتا ہوں تقدیر امن کیا ہے تقدیر کیسے قوم کیسے ترقی پاتے ہیں قوم کیسے پروان چڑھتی ہے قوم کے پاٹھ بنن یہ کامیاب تو کامران تشیع پتا یم امت کس اول اسندر شمشیر و سنان اول جمر بچن آون گبرو تو یا چھو محنت کرن تو چھو تیز دار تلوار ہند پار بنن شمشیر و سنان اول سشی تم تیر کمانک پار بنن یعنی تشی محنت کش بدن اس آس پنن بچن وران پنس پاس اسندر تخت ایم نیور لاس بٹ پت دا پیپل ڈو اس ایس تمن ونا گبرو تو زندگی اندر آئی ام خود خطرناک ٹف ٹائم بٹ ٹف پیپل ڈو یو کین ڈو اٹ آپ کر سکتے ہو لیکن بیتلن کیا کر شمشیر و سنان اول تاؤس و رباب آ کر ات قومس آئی سارن آتس مز دین ات قومس آئی باج آتس اندر دین ات قومس آئی تمک ناری آتس اندر دین ات قومس آئی نٹ اندر یہ آتس اندر دین اور یہ سب کچھ تم اپنے گھر میں خود کرا رہے ہو اور پنس بچے سے چھپا سے انصاف کرا اس لیے اسی سٹیج میں مختلف کتابن ہند مجموعہ کر بتائی بیان سم اینڈ سبسٹنس ترین کتن ہند تھاو خیال نمبر اکھ پنن بچے ہیچن آو ہو پوز ون بچے چھ ون میان گبرا وقت آنے پہ اللہ کرنا حفاظت اگر چشم کڑنا نیبر اپز ون دن کی میں نے گبرا اگر تیرا دڈ اگر تیرا سر تیرے جسم سے الگ کیا جائے گا اپز ون دن زندگی اندر کی میں نے گبرا اگر چسائت کہت معاملہ گئس میں نے جگرا اپز نہ ون دن زندگی اندر کی مگر یکوس ون تلحظ بنیو یکوس ون یہ ونیو سوئی یس نبر کنچی و ہمسائے رشتہ دار غلام رسول کچ غلام رسول پنہ کور ون ون یا زو پن میان جگہ دپس غلام رسول چھ یت کیا چھ ہیچن آوا پن بچ میں نے اس سے پہلے کہا جو بچے ہیں نا یہ کانوں سے نہیں سنتے ہیں یہ آنکھوں سے سنتے ہیں یہ چت وچھان چھ نا بابا یم کران امی یہ کران یم تی کران یہ کچھ پاسبل استاد کر دپ پنن شرین سکولس من سکریٹ گسن چین پت ون اک بجے یہ گو پھلن سن دکان سکریٹ بیا دینت سو بچ مان تو موک چل بول کت پیر باز پنس نیچے سمچ تو موک سچے بنگ چاہے کن اس لیے اگر اس گفتاری گازی بنو نا یہ چھن چلان سون کردار ترائے اثر سنس بچس پہ نمبر اکھ یاد رودا توجہ کیا پنن بچن چھ ون بچھس اکہ ادار ذمہ دار اکثر چھ ون دپا ہے بچن اپز ون کہ ازکس دورس اندر یہ بچھس وچھا بچ کتا اپز چھ ون کتا بہان چھ بناوان کتا تار چھ ون بچے تہ گس نہ یقین بچھس بچ وول اچھ چشمن سنان بت کن بچ سورم حیران گسان استاد تس کن سات پانچ پہ گسان شت شاید چھس نا بت بوز ون اس لیے بچ ہیچن آو پوز ون نمبر زہ یہ سہ وقت بچ ہیچن آو نماز پر بچ ہیچن آو
ژندروار پٮ۪ٹھ بٹوار تام چھِ چٲنۍ بٔچی میٲنۍ بٔچی چون بچہٕ میون بچہٕ صبحٲے وۄتھان ساڑِ ژورِ أمِس کایہِ گژھُن ٹھیٖک اَصٕل ہے گوٚو ترقی دِنکھ پروردِگار کامیاب کٔرنکھ پروردِگار مگر آتھوارِ کیازِ چھِ یِہے میٲنۍ بٔچی یِہے سون لڑکہٕ کہہِ بجہِ نیندرِ وۄتھان وجہ کیاہ یہِ چھُ ہوم منسٹری ووٚنمُت پَنٕنِس خاندارَس ییٖتیاہ تھٔچمٕژ چھِ أمِس چھُ سوکھ تہِ گوٚمُت سوٗر چھُ أمِس گوٚمُت کیاہ شہر تانۍ ؤژھ نہ تسُنٛد کر خیال یُس ہمدان پٮ۪ٹھ آو پیدٕلۍ پَتہٕ ووٚن نے دیٖن نتہٕ آسکھ ژٕ تہٕ بہٕ آزٕ پَنٕنٮ۪ن بَچن تحنیٖک بدلہٕ کَلس پٮ۪ٹھ پِشاب ترٲیِتھ گایہِ ہُنٛد تحنیٖک کران ژےٚ گٔے ژےٚ مٔشتٕے أمِس کَبابہٕ گٔے دیٖن واتن آو ژےٚ گٔے ژےٚ مٔشتٕے اس لیے پَنٕنۍ بَچہٕ ہیٚچھناووکھ نٮ۪ماز أتھۍ سِٹیج اَندر اَسہِ چھُ وٕچھمُت مثلاً آز چھُ دَب اُمتس اَندر میانیو عزیٖزو اگر أسۍ أزکِس دورَس اَندر وٕچھو أزکِس دورَس اَندر کہِ سٲنۍ بَچہِ یا أسۍ اَسہِ چھُ باسان آب چھُ زَبردست ٹھنٛڈٕ تِہُنٛد کیاہ تۄہہِ خیال یِم قۄراب چھِ نہ تھاوان آز یہِ اوس نہٕ فیشَن برونٛہہ کینٛہہ چھِنہٕ پرانہِ زَنان آسہٕ نہ یہِ فیشَن نہیں تھا تِمن ٲس آسٲنی گژھان وضوٗ بَناونَس منٛز أزی چھُ أمِس چھُ یوٗتاہ یہِ ٹایٹ چھُنہٕ ہیٚور کھسٲنی سَتھ سُہ بٕتھِ مَسلہٕ چھُ اَسہِ مےٚ نہ حظ چھُنہٕ یہِ ہیٚور کھسٲنی بہٕ کِتھ پٲٹھۍ بَناو وُضوٗ ییٚلہِ نہٕ ژےٚ وُضوٗوٕے آیہِ نماز کَتہِ آیہِ ییٚلہِ نہٕ ژےٚ وُضوٗوٕے آیہِ نماز کَتہِ آیہِ ژےٚ کُس نماز چھُکھ پَران اور ژٕ چھُکھ وَنان ہے مےٚ چھُنہٕ وَننَس کٕہٕنۍ بہٕ ییٚتہِ لاگہٕ تہِ لاگہٕ مےٚ چھُنہٕ وَننَس کٕہٕنۍ اِسلامَس چھُ پَنُن کوڈ آف کَنڈَکٹ تُمہِ کِس زالِم نے کہا ہے اِسلام ہے کوٚی ڈرٛیس کا یہِ حظ ڈرٛیسُک چھُنہٕ اَتھ منٛز کانٛہہ خیالٕے اَسہِ تھاوُن یا اَسہِ چھُنہٕ ڈرٛیسُک کانٛہہ کَنسیپٹَے اِسلامَس اَندَر کِس نے بولا تُمے اِسلام چھُ سُہ چیٖز یُس ژےٚ گیراو چھُ کٔرِتھ فرٛام کرٛیڈٕل اَپ ٹُو گرٛیو یاڈ دوٚیِم چیٖز بَچہِ ہیٚچھناووکھ نٮ۪ماز مگر کَر کَتھ چھُوا تَرا سَمجھ بَچپَنسٕے نمبر ترٛےٚ بَچہِ ہیٚچھناووکھ بَڑٮ۪ن عزت کَرُن کیٛاہ ہیٚچھناووکھ أسۍ دَپان پَنٕنِس بَچہِ تَلہ ژار أمِس ماجہِ لٮ۪کھ تہٕ ژار ماجہِ لٮ۪کھ أمِس پَتہٕ چھُ مول ترٛاوان اَصٕل میٲنِس بَچَس ماجہِ لٮ۪کھ تَگان کَڑٕنۍ اہن حظ ہیٚچھنا پَنٕنِس بَچَس وَنو یُس ژےٚ ہَمساے چھی أمۍ سُنٛد چھُ اَسہِ پٮ۪ٹھ سایہِ یِنہٕ کہِ اَکھ کَتھ وَنے سارنٕے ہُنٛد ٲسۍ گژھان مگر فَلٲنۍ سٕنٛدۍ ٲسۍ نہٕ گژھان کینٛہہ تِکیازِ میٲنِس بٕڈبَبَس تٔمۍ سٕنٛدِس بٕڈبَبَس چھےٚ پانہٕ ؤنۍ لَڑٲے گٔمٕژ ٹھیٖک چھا یی چھِ أسۍ ہیٚچھناوان پَنٕنۍ بَچہِ نہ نہ بَچَس دَپو عزت دِمو گَرَس منٛز چھُنہ بوٚڑ آز وٕچھِو تُہۍ یِم بٔڑۍ چھِنہ سٲنۍ تَلہٕ حظ ؤنِو بَچَس کٲم مٲنِو بَچَس وَن کٲم سُہ دَپان رُک سا رُکہٕ یہِ چھُنہ رُتی بِچور آسان أمِس ٲسۍ جان بیٚیہِ چھُ بُجرَس اَندَر یہِ چھُ رُتی بِہِتھ مٲنی نہٕ بَچہِ کِہیٖنۍ اس لیے بَچَس چھُ وَنُن اگر ژےٚ میون مول نۄشہِ تھٲیِن یہِ کَتھ یاد اگر ژےٚ چون بٕڈبَب میون ہیٚربَب اگر بہٕ وَنے کٲم مُمکِن چھُ ژٕ آز کُنہِ ساتہٕ مَنساوان مگر اگر بٕڈبَب وٕنی کٲم تٔمِس یی دَبلَب اگر میٲنۍ ہَش ماج وٕنی کٲم ژےٚ گژھی دَب لَگُن وۄنۍ اگر بَچہِ نیوٗ اَلگٕے کُٹھِس منٛز مےٚ چھُ پَنٕنیو یِمو کَلہٕ کیو کَنو سۭتۍ بوٗزمُت بربلا وَنان بَچہِ نہ یہِ حظ موج حظ بوزان سۄ ٲس خۄش گژھان میون بَچہِ چھُ میٲنِس ہربَبَس لٮ۪کھ ژاران اس لیے بَچہِ ہیٚچھناوان اُستادَس عزت کَرُن آز چھُ تُہۍ وٕچھان دَپان چھُ اُستادَن وَنہٕ بہٕ یہِ کَتھ ہے بَچہِ نہ مانہِ یِمن چھُنہٕ ریسپیکٹ عزت تۄہہِ کَتہِ کَرنو یِم عزت تۄہہِ چھُوا پَتہ یِمن کیاہ چھِ مٲلۍ گرِ وَنان اکھ اکھ کورِ لٮ۪کھ چھُ پیٚوان ماس چَرُن گرِ اکھ اکھ لٮ۪کھ چھِ میڈمَن پیٚوان گرِ یہِ چھُوا تۄہہِ پَتہ تُہۍ نیٖرِو نٮ۪بر ماحولَس منٛز پَتہٕ وٕچھو أتی وٕچھو کہِ اُستاد سُنٛد یُس مقام تہٕ مرتب اوس اگر سُہ برباد ژھٕنا کٔرِتھ یہِ چھُ والدین ژھٕنا کٔرِتھ أمۍ چھُ وَنان بَچَس اَسہِ اوس أکِس بہرحال بہٕ وَنہٕ نہٕ بہٕ سُہ ناو کہِ اصٕل بہتریٖن ناو اوس یہِ حظ اُستانی ٲس اَسہِ ناو تٔمۍ سُنٛد اوس گۄڈنٮ۪تھ بِگوڑمُت أکۍ پیرنٹن پَتہٕ ٲسۍ بَچہِ تہِ تَتھ سکوٗلَس منٛز سُے ناو پَتہٕ کَرَکھ ژٕ میون بَچہٕ بَنہِ کیاہ یہِ بَنہِ ایرسٹوٹل یہِ بَنہِ آینسٹاین کَتہِ بَنہِ آینسٹاین یہِ بَنہِ اِمام بُخاری رحمت اللہ علیہ یہِ بَنہِ شیخ العالم رحمت اللہ علیہ ژےٚ نہ أمِس زَنگُن تہِ دِتھ وَنہاس تہِ کِتھ پٲٹھۍ دور چھِ چلان خلافت چھِ چلان امیر المومنین خلیفۃ المسلمین سیدنا حضرت عمر رضی اللہ تعالیٰ عنہ حضرت عمر رضی اللہ تعالیٰ عنہ نِش آوکھ
صاحب عرض کرد بہ میون نچو حض نا فرمان گومت ین حض میون ماننی میون نچو چھن میون ماننی یا خلیفۃ المسلمین یا امیر المسلمین امس کریو ہدایت مگر بچوس واقعی بچے یہ کھڑا گو دپن امبرو توئی دیو مے توئی دیو مے توئی دیو مے سزا امبرو مے ونیو کیا بھائی سنت چا کی حقوق مالس پہ دبنس آن گبرہ ترے حق توئی تھو جو یاد بسی دوالی دی آن گبرا ترے حق دبنس ون حض کیا دبنس گوڑنک آئین تکا امہ چونس مالس پر چون بیانی اولادن ہوت گوڑنک حقی کری سلیت یہ چونی چانی ماج چون موج گیس باکردار آسن تو چونی سو گیسن آسن بکردار کی سو گیسن آسن یسن کا کرداری آس دبنس یا امیر المومنین تو چوا پتا مینیس موج سو حض مجوسی یا فرماو سو حض کنیز کا سناچن تساس پانس کا تربیت میونیو سکت کر ہے پنن اولادن تربیت دبنس دویم حق دبنس گبرہ دویم حق و یحسن اسمو دویم حق چا اولادن ہوت تینجس مالس ماجی پیٹ روت ناو تھا ان بچس روت ناو تھا ان بچس اوتر تی کریو موارس بی کر بارس سوشل میڈیا سرجون ناو پرسا یہ تی چو اک صاحب ناو ان بکن تمس پتا یمہ تہ ہمسائے بستی بچس اس نا تھوت تمک تمس میننگ اس نیرا ٹول کیا اس نیرا بچی اس نہ چھپ کر ساجو یہ کیا ہے سو بے سو اس نہ چھپے کر میں بدلو یوتی تس میں نا بدلو زینب پت کر اس مو تنگ دم گئے ودس پھوک تم مس ہتا بس 50 کلو میٹر دور دب نہ ہس دس وے تے پے برہن میں چھی جن گڈنی کتا کہ ہت لٹ پرمت فونس پہ جن اس کش پرکس اسا گومت اللہ تبارک و تعالی کرن دستگیری ون نزل من القران ما هو شفاء ورحمت للمؤمنین اس دم کار گزاری کران بیان کہ پن شویر صاحب یہ چھ مقام قران مجید اس و یو صبح پر پانے سورہ یاسین صبح پر سورہ بقرہ پانے گھر اس اندر تد گھر اس اندر کچھ دستگیری اس نا تھاو بچس پرسو قسم ماہر آس تریم چیز ویعلم القرآن فرماس تریم حاک بچ پرناون قرآن بچ پرناون قرآن دبنس نچمی موج درست میں چھ جولان تھو متناو ایم پانین مال اس پھائیت مانیش نیرا پھکڑے تریم چیز ایم چھو نسنب قرآن دے پرنو مکین مقدم آخری کرن دبنس گس پانس سچین نئی امس بچے سن حقوق چیز ضائع کرمت ان چیز ضرور تمیک سزا تلن ان چیز تمیک سزا اس لیے سوری پرناو پن بچ باگر نہ سون بے ہم مولوین ہم تل تھوین آئنسٹائن یاد دبن سائنس وداؤٹ ریلیجن از لیم چون بچ پری وریا مگر ام سن علوم آسن تمن آس زوف گز لنڈا پن انکمپلیٹ یوتان امس مذہب آس مذہبی ہیچن آئی چینس بچس ڈاکٹر ہونے کے ناطے چھ سوشل سروینٹ اگر یہ ڈاکٹر ہی ہوتا اس تل کر یہ ظلم قومس پہ اگر یہ پروفیسر ہی ہوتا اس تل کر یہ ظلم قومس پہ اگر یہ مختلف یہاں طبقاتن سے تعلق تھاون والی ہوتا اس مگر دینوں سو زندگی اندر تل کر یہ انسانیت کھول اس کے بعد یہ بچ زینہ تذکر و تانیس چو متاثر آس یہ کور چھو جوان کل چھو بون گسا یہ کور چھو جوان بچ چھو کرہنیار کھسا یہ کر قرآن مجیدن بیان یہ برس پت اس مشرقین مکھن آز تم ہائے یم توحید دعویٰ کرن وال سن پر دپا اچھ توحید متلاشی اچھ توحید تلاش کران اچھ توحید سمجھاوان مگر ہندن گرن اندر تی ہل کور جوان بچس پیٹ بوجو اس قران کرا بیان سورہ الحل سورہ نمبر شرع ایت نمبر 54 قران مجید سمجھاون و اذا بشرا ال عموم کس از بشارت یوان دن احدهم امام مزیل خوش خبری اس کس یوان بوزناون بل اوسا کوری ہنس ال کس اس امام مزیل یوان ون چزائے کور چزائے اللہ وجہ مسودا گن تو تم سن بت گرہون گسا تمس اس کرنیار بتس گسا
His face became dark. أمس اوز بتس كرهنیار گسان وهو قزیم اور وہ غصہ سے غصے سے بر جاتا تھا أمس اوز شرارت کھسا أمس اوز کورجن يتوارى من القوم من سوء ما بشر به تمبت اوز یہ لکن نشتوری بیوان یہ اوز لکن فیس کرا کہ وہ لوگ اسے چھپا پھرتا ہے سوز فنن پانی گاب کران سوز بیوان تکیاز امس اوز یوان یہ امسن مطابق برخبر بوزن آود یہ سمجھا یہ چھو پھر وہ سوچنے لگتا تھا کیا أيمسكه على هون كا رسوائي تزلت سي تاولا يي زندي كور زينيوس تم رسوائي تزلت سمجان أم يدسوه في التراب يا اوس خيال کران كا زندي کرونا يي درگو يي برون زندي ميچمان على ساء ما يحكمون رب سمجا دبا خبردار كوتا برو فاصلو اوس يي تم کران اس جس کورن وانان يمن تو آز پت پت چھو پکان دپان چھو يموی جو تای سوری حتی يموی اشو تای گوڑنفی یسان برباد کرن زمین سندر درگور کرن اگر دتنو مقام سکو سو معصوم کورن لکتی جگرن زند از دفنا معصوم قرن لگتی جگرن زند از افناوان پیو نوری پر تو آو کھل کو رخ سار مدین یہ کرائم کس کھس یہ جرم عظیم کس ہون اشا مرد سن اشا زنانی ہون اشا گیکم سن اشا حرباب سن حشی ہون قرآن سمجھو یہ قرآن اگر مسلمان اشا سن اگر اس مسلمان آسن تلچ قرآن تاران اس پیگ دبا وال بوانمو یہ کیا معاملہ شو سورة شورا سورة نمبر 23 آیت نمبر 51 رب کائنات بیان فرماو لله ملك السماوات والارض رب کائنات صحیح مانن اندر بادشاہ آسمانن ہند زمین یخلق ما یشاء سوئی آسان جتچ پد کران سوئی آسان تج پد کران یحب لمن یشاء اناسا یس یسا تچ کوری آز عطا کران کس حض جواب دیو حض وما خالق سے یہ کریم نش سیزائے کوری آز قرآن نے کور بیان امی سمجھوئے کیا یحب لمن یشاء اناسا یس یسا تج کوری دیوان ویحب لمن یشاء الزکور رب کرام بایا یز بی اسان جز یس رو بی اسان جتا چل لڑک کرانا تا او یو زبی جو ہم زکران و ایناسا اللہ اللہ رب کائنا سمجھوا دبا یس یسان جز تا چس ملت جلت لڑک تی عطا کران تا چس لڑکی تی عطا کران تا چس گوبر تی عطا کران تا چس کوری تی عطا کران مگر رب نی سمجھوئی ویجعل من یشاء اکیما رب دبا یس یسان چس سسن بے اولاد تھاوان سسن بانج تھاوان سسن کسوانا دبا یس یسان سسن بانج تھاوان انہو علیم و قدیر تکیش دبا بوچس بے شک زانن وول اور بوچس قدرت تھاوان وول ام آیات کس پس منظر اندر لیکھان علامہ ابن کثیر رحمت اللہ تعالیٰ علیہ دپا رب کائناتن کر یہ تقسیم پیغمبرن مزدی یس رب کائناتن حضرت
ابراهيم على نبينا عليه الصلاة والتسليم اسكرين لڑکي جاتا حضرت لوط عليه السلام اسكرين قوري جاتا تون جستمين اسبائغمبر محمد عربي صلى الله تعالى عليه وسلم اسكرين لڑکتيا تا تسكرين لڑکي جاتا تسكرين لڑکتيا تا تسكرين قوري جاتا تمبتن علامة ابن كثير رحمت الله تعالى عليه بخاري شريف بخاري جباقنا دبائي النماز نشتوري گئي سبدان محمد رسول الله غالباً ست سات زهت دنمت ست سات زهت دنمت حدیث نمبر النماز نشتوري گئي جسان نبي اکرم فرض نماز نشتوري گئي جسان نبي اکرم صلى الله عليه وسلم تمبت اس پران لا اله الا الله وحده لا شريك له له الملك وهو على كل شيء قدير لا اله الا الله ما نيغو الله تعالى سوريشن كهن عبادت لائق لا اله الا الله وحده لا شريك له سوچو اکیلا سوچو یکتا تچن كهن دي شريك له الملك ملك اسی کا ہے يعني بادشاہ وہی ہے قدرت اسی کی ہے وهو على كل شيء قدير اور ہر چیز اس پر قدرت تھاون وال پروردگار جس میں چیز چارز کرن تے پتہ نبی اکرم پر تو جو پر مگر زونن مولوی صاحب اس ونوں تلس مانی بن زہن یل اس کو کیر مولوی تے کٹ مان ہت مولوی صاحب گس پن گنٹ کھسن بوٹ تاس کو ہفت بوٹ فرماوا تم اس ونان نماز پت اللهم لا مانع لما اعطيت ولا موتي لما منعت ولا ينفع الجد منك الجد مانے گو یس کر کھتا اللهم لا مانع لما اعطيت یس کر کھتا تس نہ کی رب کہیں محروم کرت یس نہ صدق یہ چن مین زبان تو لگایو فتوا یہ چ فتوا دین ول محمد رسول الله صلى الله عليه وسلم وما ولا مؤتي لما منات يسنت كركات تزدين كهن ولا ينفع الجد من كل جد نفع دين كاش دولت من تمس دولت يا بعض شطر جم لقمت كاش نصيب والس دين تمس نصيب نفع تتانكين يتان نفع ديس حضرت الله جل شانه سمجھوئے دبن تیمی چووس تیمی چووس تیمی برائے حق تووس ایشا تگنگری کشنس اگر سوئی پاسون پیٹ دبن تیمی چووس تیمی چووس تیمی برائے حق تووس تیمی لوکن ندا دووس بچوستا سے انتظار اسمت تیمی just as in tizar sm dil cham par hat shadi subah sham pur azdi lokal brokan ishtav nishi cha kuchmut vaari aile تنہائی اندر تذبرخ اشتراون ایک بار تو آنسو گرا کے دکھا پھر تجھے معلوم ہو جائے گا تم سن مقام دو مرتب کیا چھے دبن دل چم فر حت شدی سبک شمپور آزدی بلن سری میاز ددی بچوست سے انتظار اسمت بلن سری میاز ددی بچوست سے انتظار اسمت
چھا پتہ تم وقت کیا سی مول اللہ کفا چم وا ہدیک تا شفا خانن اندر ون کیا کفا چم وا ہدیک تا شفا خانن اندر ون کیا دبا امس اسک پت منٹ ون ول بنیمو ہسپتا یچ ایم صاحبن پتس ونو نو بی کیم چونو یچ ایم بستر مرگس پٹھ ی کلا ون پتا سا سن ول بنیمو ہسپتال دبا ہتا ہسپتال انس کیا اچ ہسپتال انس کیا اچ و پاچا پے شے دنیا بوچستس انتظار اسما وچھنا اس رات والدہ شمیم صاحب یور گئی تو رہی او پاچا پے شے دنیا بوچستس انتظار اسما ہونانی بزرگ دبا پتیم کت ان ورن بوجو کنس کن منتظر روجو پتیم کت ان ورن بوجو کنس کن منتظر روجو درودا نبی سوجو بچست انتظار اسما او منو مسلمانو یہ چ لڑائی ہم چھا درود پرا یم چھا درود پرا اسی یت پرا ہم نہ پرا ہم دبا اسی یت چ پرا یم جن پرا مگر یو گو یمن تو ہمیش تو مد جو یم جن پرنی یوانا آخری الفاظ دپان درود ابر نبی سوجو بچست انتظار اسما یل می سٹارٹ پور می پر حضرت مولانا مشتاق احمد خان رحمت اللہ تعالی علیہ سند کلام یل می ون انتہا کر یچ انور شپینی آل حدیثن مولوی صاحب گزریومت رحمت اللہ علیہ تم سند کلام می یہی چاہتا ہوں یم سٹیج پر بوجو تئی یم سان اسراب تھے تھے علماء بڑ بڑ بزرگ گزریومت تہن یم اصل پیغام چ تمن اس امت اس کین امت لج پان وین پان وین لڑنے اس لیے ربن کر دستگیری سٹیج کر نس فراہم یم سٹیج پر کرو اس کوشش اس نمو رد رک پیگا آخری کت مینو عزیزو مسند آمدس اندر جو حدیث پاک بوسز عرض کرا کور جن جو تای پام باسن مگر بوجو ولی واز پیگا محمد رسول اللہ صلی اللہ علیہ وسلم فرموک لا تکرہ البنات کور اجوکن بر سمجھا کین یا لکھ مجھے کا ترجم کور ان سے تیجن بر سلو کرا کین لا تکرہ البنات فَإِنَّهُنَّ الْمُؤْنِسَاتُ الْغَالِيَاتِ تِكَادِ يَمْ كُوَرِ يَمْ چُو انتہائی قدردان آسان کور چو انتہائی محبت کرن واجنی آسان یم چو والدین و بوجو یم چو غم کھار آسان بگی جائے فرمگلا تکرہ البنات کورن سے جو ذاتی کرا فَإِنِّي اُبُّ الْبَنَات کوری مول چو محمد الرسول اللہ صلی اللہ تعالی علی وسلم اس لئے میں نے عزیزو پنن اولادن کرو تربیت پنن اولاد سمجھاؤ جوان جسمنا میں نے جوانو میں نے جوانو کلچر کس ناوز پر میں نے جوانو نئی نئی دوہ مناو نئی کس ناوز پر مکریو پنن دنیا تے برباد مکریو پنن اکرت تے برباد ہم تو آج چوئی یوان نئی نئی لباس لگت پنس پانس آر جے وننوال پنس پانس بڑ بڑ یہاز عظیم انسان سمجھن وال مگر تون وقت سنا برباد کرت تون وقت سنا برباد کرت کورن تمن کوریو مکریو تی سو سرکت اختیار یم سے جوان گسن مبتلا کتندر فتنس اندر
تِكیازِ چھنا ییٚلہِ شیطان رخت بٕتھِ کَنہِ اوس جوانَس چھُ ذہنٕے ڈَلان شیطان رختس نظر پیوان چھے دِلس سے وَتلان راے بدلٕے ییٚلہِ ژےٚ بٕتھِ کَنہِ ماحولٕے وٕچھُتھ ژےٚ ما چھُے سُہ پیغام قۄرانُک یاد قُلِ لِلمُؤمِنِین یَغُضُّوا مِن أَبْصَارِهِم یہِ جُکاے ہے پنٛنہِ چشمہٕ پتہٕ پَکہِ ہے ییٚلہِ أمِس نظر چھِ پیٚوان پتہٕ کیٛاہ أسۍ کیٛاہ وَنو جوانس دَپوس رٔحیٖم رٔٹِنے ژےٚ جاے دِلس منٛز رحم چہِ کٔرِنے نظر جوانو چھُکھ نہٕ پتہٕ پٮ۪ٹھٕے گیوَن وول اوسمُت نژن وول اوسمُت کیٚنٛہہ ژےٚ چھِ یا پتہ ژٕ کُس اوسُکھ کایناتس اندر چٲنۍ حیثیت کیاہ چھِ یتھ کایناتس اندر ژٕ حرمہِ کعبُک نِثار اوسُکھ شُکار سپدُکھ شراب وانو یہِ چھُ اصل چون مقام ژٕ حرمہِ کعبُک نِثار اوسُکھ شُکار سپدُکھ شراب وانو أسۍ کیٛاہ وَنو خۄداے کٔرِنے نصیٖب جذبس صُہیب سُنٛد ہیوٗ جِگر جوانو ییٚلہِ بہٕ نظر چھُس ترٛاوان ژۄپٲرۍ چھُ مےٚ باسان مُختلِف ماحول آزانَے ژۄپٲرۍ باسان آزانہٕ کۭژاہ نماز کۭژاہ سوچ نہٕ کٲنٛسے اَصٕل نہٕ کٲنٛسے خۄداے کٔرِنے ہِلال سٕنٛدِ پٲٹھۍ بِلال سُنٛد ہیوٗ اَصٕل جوانو اللہ تبارک و تعالیٰ دِیِن اَسہِ وَننہٕ بوزنہٕ پتہٕ عملہِ ہُنٛد توفیٖق الحمدللہ رب العالمین ولعاقبۃ للمتقین الصلاۃ والسلام علی نبینا مولانا محمد وعلی آلہ وصحبہ اجمعین جزا اللہ عنہ محمد صلی اللہ علیہ وسلم ما هو اہلہ یا لا فی تکسیرات خدایا حل کل مشکلات رب سٲنۍ گۄناہ کر معاف رب سٲنۍ خطا کر معاف رب سانہِ لذِش کر معاف رب سانٮ۪ن جوانن کر ہدایت جوان بچن کر ہدایت یتھ جماعتس کر ہدایت یتھ بستی کر ہدایت اسمٲنی زمینی بلایو نِش نجات ناگہٲنی بلایو نِش نجات ہنٛگتہٕ منٛگ مرنہٕ نِش نجات وۄرتہٕ وٕرۍ داتو نِش نجات اے ربے کریٖما اَسہِ چھِ کیٚنٛہہ عزیٖز گُزریمٕتۍ ییٚتھۍ ہفتس انٛدر ہمساے بٔستِین ہٕنٛدۍ یا ییٚمہِ بٔستی ہٕنٛز تہِ اکھ مستوٗر رۄبہ تِمن کر مغفرت رۄبہ تِہنٛز قبر کر پُرنوٗر جنت الفردوس کوٚرُکھ عطا کروٹ کروٹ کوٚرُکھ رحمت عطا رب العالمین اگر بنٛدٕ آسن آزٲدی کٔرزیو عطا اگر آزاد آسن درجات کٔرزیو بُلند پروردِگارا تِمن کٔرِو مغفرت یتھ جماعتس کٔرِو مغفرت اُمتس کٔرِو مغفرت سانٮ۪ن بچن کٔرِو ہدایت یتھ بٔستی کٔرِو ہدایت ہدایتُک نوٗر پھٔہلٲیِو پروردِگارا یہِ مسجِد بناوُن ییٚمہِ علاقُک مرکز پروردِگارا حسدٕ نِش نجات خۄدایا بُغزٕ نِش نجات خۄدایا سٲنۍ سیٖنہٕ تھاو کیٖنہٕ نِش پاک رۄبہ ییٚمہِ جمٲژ منٛز یۄس یہِ حاجت تس تہِ روا دوٗرِ دوٗرِ پٮ۪ٹھ یِنہٕ وٲلۍ رۄبہ یِہِنٛدِ نیک جٲیز حاجت کر روا رۄبہ بیٚیہِ اولاد سوزا اولاد خۄدایا یِنہٕ یِوان یِوانٕے کوٚرنم أکۍ عزیٖزن فون رب العالمین تَتھ چھے بٔچی بے اولاد اے عرشہِ مجیٖد کیٛاہ آگاہ ژٕ چھُکھ عطا کَرَن وول ژےٚ کَریوتھَس عطا رۄب العالمین تَتھ منٛز تہِ آسہِ خٲر سُہ گوٚو واپَس اے رۄبا أسۍ چھِ وٕنہِ منٛگان تَس کَر اولاد یہِ صالحہ عطا رۄبا اولاد یہِ صالحہ عطا یِمو دُعا خٲطرٕ روٗدمُت تِمن کَر اولاد عطا بٕتھِ کَنہِ بِہِتھ رۄبا تھلہِ تھلہِ وٕچھان آسان اے عرشہِ مجیٖد کیٛاہ آگاہ یِمن تہِ کَر اولاد عطا رۄب العالمین یِمو نہٕ ووٚنمُت تِمن تہِ کَر اولاد عطا رۄب العالمین اَسہِ کَر پَنٕنی دستگیٖری پَنٕنہِ ڈیرٕ کَر سیر پَنٕنیو خزانو منٛز کَر عطا خۄدایا بیٖمارَن دِ شِفا دوٗرِ دوٗرِ پٮ۪ٹھ بیٖمار آے تِمن دِ شِفا یۄس یہِ نیک جٲیِز حاجتَس تہِ روا کورِ مالٮ۪ن کٔر سٲری سما عطا عیال بارن کٔر دستگیٖری نَرِ مٔزوٗرن کٔر دستگیٖری ربنا تکبر منا انک انت السمیع العلیم اکھ زٕ مِنٹ کٔرِو تُہۍ صبر